السلام علیکم ورحمۃ اللہ وبرکاتہ ٹاٹھے بچو بہ سمید لوانی ٹیچر یوبیز میر مالا چھی پورا بہن آج چھ سیونتھ سوکس پانو سوشل اینڈ پولیٹیکل لائف ہاتھ اس منان چھ چونکہ پنو ٹاپک پڑھنے بروٹ ون تو تھی یوز اس بات چائے لیدر نون تیل وغیرہ مطلب جس اس گھروں میں ضروری اخراجات ہم لگان چھ ہم چیز کا چھ سانا تو ہم سے کیا کام ہے اس کا چھ ہم چیز یعنی تیل ڈبل مگلا تیل کا چھ سانا مدران کا چھ لیدر کا چھ چائے کا چھ ہاں نون کا چھ قدرتی کتھا یہ چھ والا جنگل اہم وان پہ چونکہ وان پہ اہم وان ول کتان ہم چانا برکن مارکیٹ من چونکہ تم مارکیٹ ول کپوار مارکیٹ ول وچو تم کتان تم چانا باقی باقی چیز باقی باقی مارکیٹ پہ چونکہ اس سون ٹاپک آج سون ٹاپک تھی آج کیا سنس ٹاپکس تھی آج ناؤ مارکیٹس اراؤنڈ اس کیا ناؤ مارکیٹس اراؤنڈ اس یہ سون ٹاپک آج مارکیٹس اراؤنڈ اس چونکہ مارکیٹ اس آسان مارکیٹس مجھے قسم اک گو نیبرہڈ کیا گو نیبرہڈ شاپ ٹھیک ہے نیبرہڈ شاپ گو اخ نیبرہڈ شاپ گو اخ بیا گو ویکلی کیا گو بیا ویکلی مارکیٹ ویکلی مارکیٹ گو بیا گو شاپنگ کمپلیکس شاپنگ کمپلیکس شاپنگ کمپلیکس بیا گو شاپنگ مال یتھ ونو کیا ونان شاپنگ مال ایم اے ایل ایل مال بیا گو روڈ سائڈ روڈ سائڈ سٹال روڈ سائڈ سٹال چونکہ یہ لکھ مس دکان ہند قسم اگو نیبرہڈ شاپ ویکلی مارکیٹ شاپنگ کمپلیکس شاپنگ مال روڈ سائڈ مال آج اس سون ٹاپک سون ٹاپک وی گو ٹو دا مارکیٹ ٹو بائی مینی تھنگس یہ قدرتی کتھا یل مارکیٹ گھو اس منگا مارکیٹ چکر وغیرہ کرنے خطر اچھا مارکیٹ چیز گھا کس چیز انہ خطر مختلف چیز انہیں ویجیٹیبل یعنی اچھا سبزی انہیں صابن اننے چیز گھا ٹوتھ پیسٹ اننے چیز گھا مسال اننے چیز گھا ژوٹ اننے خطر سائز یا توٚمُل اننے خطر یا دال یا پلو اننے خطر یا کاپی کلو اننے خطر یا بسکٹ وغیرہ ام چیز اننے خطر کوٚت چھِ گژھان مارکیٹ کوٚت چھِ گژھان مارکیٹ اور اگر أسۍ وٕچھو پنُن پوٗرٕ لسٹ ضروٗریاتی زندگی یِم چھِ أسۍ تِم سٲری چیٖز چھِنہٕ أسۍ ہٮ۪کان أکی ساتہٕ أنِتھ کِہیٖنۍ تہِ نہٕ أسۍ چھِ گژھان تِم سٲری چیٖز اننہٕ خٲطرٕ پٔرچیز کرنہٕ خٲطرٕ چھِ أسۍ گژھان کوٚت مارکیٹ اگر أسۍ وٕچھو یہِ ہسا گژھِ تیٚلہِ کیاہ اگر أسۍ سٲری چیٖز أسۍ أکِس ساتہٕ نہٕ لیکھو یہِ چھِ تیٚلہِ واریاہ زیوٗٹھ لِسٹ بنان کٕم کٕم چیٖز چھِ اَسہِ لگان زندگی منٛز ضروٗرت ٹھیٖک چھا ییٚتہِ چھِ واریاہ قٕسمن ہٕنٛدۍ مارکیٹ یُس مےٚ وٕنۍ لیوٚکھ اکھ گوٚو نیبرہُڈ مارکیٹ بیاکھ گوٚو ویٖکلی مارکیٹ بیاکھ گوٚو شاپِنٛگ کَمپٕلیکٕس بیاکھ گوٚو شاپِنٛگ مال بیاکھ گوٚو روڈ سایڈ سٹالٕز یہِ چھِ یَتھ منٛز لیکھان یہِ شاپِنٛگ کَمپٕلیکٕس ہسا چھِ آسان پٔرپَس چھِ آسان یِمن مالٕز چھِ آسان اور یَتھ چیپٹرس منٛز چھِ اَسہِ أزکِس پَرُن أسۍ کرو ییٚتنس انڈرسٹینڈ کرنٕچ کوٗشِش أسۍ کرو ییٚتنس کیاہ سمجھنٕچ کوٗشِش کَتھ بارس منٛز کہِ یِم چیٖز یِم یِوان چھِ دیٹ دَ گُڈٕز دیٹ آر سولڈ دیر ریٖچِز بایٲرٕز أسۍ وٕچھو یِم چیٖز یِم کٕننہٕ یِوان چھِ یِم کِتھ کٔنۍ چھِ واتان کوٚت أکِس کَسٹمَرَس نِش اور یِم کَسٹمَر کٕم چھِ آسان اور یِم کٕنَن وٲلۍ کٕم چھِ آسان بایٲرٕز معنی گٔے کَسٹمَر یِم ہٮ۪ن وٲلۍ چھِ آسان ہٮ۪نہٕ وٲلۍ کٕم چھِ آسان سیلٲرٕز معنی گٔے کٕنَن وٲلۍ کٕم چھِ آسان سیلٲرٕز معنی گٔے کٕم چھِ آسان ٹھیٖک چھا یہِ پرٛابلِم اینڈ دَ ساٹ آف دَ پرٛابلِم دے فیس أسۍ وٕچھو پَتہٕ یِمَن کیٛاہ پرٛابلِم چھِ فیس پٮ۪وان کَرٕنۍ یِمَن کیٛاہ پرٛابلِم چھِ اَتھ دُشوٲری کیٛاہ کیٛاہ چھِ پٮ۪وان کٕمَن دُشوٲرین ہُنٛد چھُ سامنہٕ پٮ۪وان یِمَن کَرُن گۄڈنیُک ٹاپِک یُس چھُ اَسہِ یہِ چھِ ویٖکلی مارکیٹ گۄڈنیُک ٹاپِک چھُ اَسہِ ویٖکلی مارکیٹ کیٛاہ چھِ اَتھ وَنان ویٖکلی مارکیٹ کیٛازِ یہِ چھِ کُنہِ دۄہ خال کُنہِ دۄہ لَگان ہَفتَس منٛز اَکہِ دۄہ یا دۄن دۄہَن لَگان چھِ یہِ مارکیٹ یِتھ کٔنۍ تۄہہِ وٕچھمُت آسہِ سَنڈے مارکیٹ چھِ لَگان شَہرَس منٛز یا سوپورَس منٛز یا کۄپوٲرِس منٛز چھِ لَگان سَنڈے مارکیٹ لُکھ چھِ دوران سٲری تِم دۄہ کیو اَدا چھِ سَنڈے مارکیٹ گوٚو تَمی اَکہِ دۄہ مخصوٗص اَکھ دۄہ چھِ آسان تَمہِ کھۄتہٕ سَنڈے مارکیٹَس منٛز پَلو ہٮ۪نُک دۄہ آسان سَنڈے مارکیٹَس منٛز چھِ آسان تَمہِ دۄہ کیٛاہ گرٛوسری آیٹَمٕز چھِ آسان یا باقٕے ہاکٲرٕز آیٹَمٕز چھِ آسان یِم سٲری آیٹَمٕز لَگان اَکہِ دۄہ اَمہِ دۄہ چھِ آسان بوٗلۍ لٔجمٕتۍ یَتھ أسۍ وَنو بوٗلۍ گوٚو یِم ویٖکلی مارکیٹ یِم آسان چھِ
یمن ہز کام کیا چھ آسان یم چھ لگان صبحے چھ کلان پن دکان یمن چھ دکان آسان کی یم ہیکان چھ عام کن تہ جائن پن یہ دکان سجائت اور شام تہ چھ پن دکان تھاوان چالو چونکہ ات مز کیا ڈفرنس چھ آز لگ یم شہرس مز لوگ آز مارکیٹ صبح واتن کپور کپور تہ لگان پن مارکیٹ کیا سیل ہسا چھ سیل دون دن ہند خطر سیل صرف دون دن ہسا لگ یہ سیل ٹھیک چھا دون دن گھا سی ات کیا گھن دہ تر چھ کیا سس مز بنا چیز انڈیا مزے ہت بدی ساس بدی تعداد مزے ہی مارکیٹ لگان یہ ہفتس مز اک دہ یا دون دن لگان صرف باقی دن چھ لگان کہین تین اور واقع لوک اور چیز خریداری کرنے خطر اور تم اتنس تم چیز بنا تم کیا رکوائرمنٹ تمہن آسان یمن چیزن ہن ضرورت آسان تم چیز ات تمام لوک کیا حاصل کر اور ات ات مارکیٹس مز ویکلی مارکیٹ اس سنڈے مارکیٹ لگان یا بوار دہ لگان مارکیٹ یا بودوار لگان مارکیٹ یا بریسوار لگان مارکیٹ ات مارکیٹ لگان ات مز کیا فرق ات مزہ چیپر ریٹس مانے گئے سستہ ریٹک آئٹم سستہ ریٹ آئٹم کیا سستہ ریٹ آئٹم ات کیا وجہ ہے تک ان پرمنٹ شاپ کھین پرمنٹ بلڈنگ چھن کی پرمنٹ بلڈنگ وی لگو یت مثال کے طور پر کم دکاندار امس پرمنٹ بلڈنگ یتنس امس چھ پن بلڈنگ کھین بلکہ ام سندس بلڈنگ مز روٹمت یہ دکان امس پہ ات گھنٹہ کرائے بنائیں پتہ اگر ات بجلی فیس پتہ امس پہ ات کیا گھنٹہ پیس کیا دیں ات کرائے پہ دین پتہ امس ات مزے پہ کیا کریں الیکٹرسٹی یعنی پتہ امس پہ ات امچ الیکٹرسٹی بجلی فیس تہ دین ات ٹھیک چھا پتہ پہ گورمنٹس کن ٹیکس تہ بھرن اور پتہ اگر امس ات ملازم ات آس کھان لگت امن ملازمن پہ تنخواہ تہ دین چونکہ اس یہ سنڈے مارکیٹ لگان یا بوار دہ مارکیٹ یا بودوار دہ مارکیٹ لگان امن نہ کم ملازم آسان نہ کھانا چیز اگر امن کھانا پروڈکٹ بناؤن آپ پروڈکٹ کیا گرے بناؤ ام پروڈکٹ بنا گرے انا بن پہ رٹان کن جائیں ریڑھ ویڑ تھی پہ لاگان پہ یہ کن یا تروہ کن جائیں سجائت پتھر مال تھی پہ امن چھ کن دکان ضرورت پیوان کھین تین لہٰذا کر امن چھ ریتچ کرائے تہ پیوان کڑی کھین تین امن چھ پیوان بجلی فیس بل تہ ات مز کڑی کھین امن چھ پیوان ات مز کیا گورمنٹک ٹیکس تک ات مز کڑن کھین امن چھ پیوان ات مز کیا کرن کھین امن چھ ات مز پیوان ٹیکس تہ پیوان بھرن کھین تین نہ پیوان امن ملازمن ہند تنخواہ دین کنس امن کیا امن چھ امہی آئٹم امن بچت ام چیز امن چیزن پہ امن خرچہ گھن امن یہ خرچات امن بچت پہ یہ خرچات امن بچت یہ خرچات امن پیوان تلن کھین تین نتیجہ نیرا توے یہ خرچہ ژٹت یل ات وچو اس عام دکاندار پہ عام دکاندار توے کن ام چیز درگ تس پہ ات مز بجلی فیس خیال تھا تس گھن نیرن ریتس مز امی بجلی فیس تہ تس گھن نیرن ات مز کیا ریتس مز تس گھن ات مز نیرن ریتس مز دکان کرائے تہ تس گھن ریتس مز نیرن ات مز گورمنٹ اس ٹیکس بھر سیت گھن نیرن تس گھن ات مز نیرن اگر کھانا مونو آس دکان مز تھومت کھانا کیا منش ونش تسند تنخواہ تہ گھن نیرن لہٰذا کر تسند چیزن آسان توے زیادہ ریٹ یم سن یہ سنڈے مارکیٹ یا بوار دہ مارکیٹ چھ لگان یا بودوار یا بریسوار لگان مارکیٹ کھان دہ ہفتس مز اک دہ یا دون دن امن چھ توے آسان ام چیز امن چھ توے آسان ام چیز سستہ پہنس کی امن چھ ہم ہی چارجس پیوان بھرن ات مز کھین تین کیونکہ اس یہ مارکیٹ آسان چھ تھی وچھو ونکینس تہ واریاہ لوک چھ ونکینس تہ دوران یل یہ سنڈے مارکیٹ لگان چھ اتنس چھ لوکن گھا کیا کم اتنس چھ امن زیادہ تھدس ریٹس بنان چیز کھین تین لوکن چھ پیوان اک جائے پہ بیکس جائے گھن کھین تین چیز اننے خطر تمام چیز چھ امن بنان اتین اور بیک کت ریٹس بنان چیپلی یعنی امن چھ بنان سستہ ریٹس مز چیز بیس بنان کیا بائر بگین اینڈ رنگ دا پرائس ڈاؤن اور بی اگر امن باس ایماندار سا اکھ ہور دیوان ونکینس زیادہ ریٹ ہمان چھ بیا نفر تہ یہ ام آئٹم کنان سہ تس ہے یار ہم دے یت ریٹس یار ثہ دکھا ام نش ڈاؤن یعنی سہ کر کوشش ات ریٹ ڈاؤن کرنچ اور اخ بوڑ بار ایڈوانٹیج کیا ات مز ویکلی مارکیٹن مز سہ گو یہ پریت کھانا چیز اس تہ ضرورت آسان سہ اکسے جائے ملان زندگی ہند کھانا ضرور مند چیز اس ضروریات زندگی اس تہ چیز تم ساری چیز اویلیبل آسان ایٹ ون پلیس اکسے جائے ساری چیز ون وٹ ایور یو وانٹ ویجٹیبلس چاہے اس پتہ آپ ضرورت کیا ویجٹیبلس آن ضرورت یعنی سبزی آن ضرورت گروسریز آن ضرورت یا کلوتھس آئٹمز آن ضرورت یا پلو آن ضرورت یا بان آن ضرورت یوٹینسلس آل آف دیم کین بی فاؤنڈ ہیئر پریت کھانا چیز اس ات اکس مارکیٹس ملان یو ڈونٹ ہیو ٹو گو ٹو ڈفرنٹ ایریا اس چھن پیوان ضرورت بیکس علاقس کن دورن یا بیس کن مارکیٹس مز دورن خطر چھن اس پیوان ضرورت کھین کیاز اس ساری چیز بنان اکس مارکیٹس مز اس چھ باقین جائن گھن کھانا چیز مختلف چیز گارن خطر کھین تمام چیز اس اکس مارکیٹس مز بنان لہٰذا کر لوک تہ کر پتہ پسند ات مارکیٹس مز گھنچ کیاز تمن پتہ ات پنہ چوائس ہند پریت کھانا ورائٹی ہند کھانا تہ آئٹم ملان کھانا تہ آئٹم پنہ چوائس ہند ملان
Shoppers in the neighborhood. Shoppers in the neighborhood. Mujhe shoppers in the neighborhood yus me yatnasan lyok. Neighborhood mane kya go? Yani hamsayederi hon dukan. Hamsayederi maz yus kan dukan chais hamsay dukan ka. Kanga chasa hamsay dukan troma. Tatnasan kya mamla chais gasam. Chunki yus hamsay dukan cha yis chais weekly dukan nislin ti bujho es ati chasa hum cheez kya available. We have seen that weekly markets offer a variety of goods. As which, yum weekly, yum haftawar yum kaun dukan lagan che. Taman nishan chas kya? Sunday market yum beka market chalaga. Taman nishan prath kaun cheez bana variety yaman. However, we also buy things from other kinds of markets. As hako am cheez bagan market masjid rate. Bagan market masjid hath. Magar, there are many shoppers that sell goods and service in our neighborhood. Varya dukan che tam te as hamsay diriman yeman dukandaran am sari cheez available asan che misal ke taur par vichu ka kiryan dukan bol che kiryan dukan walis nish as gasun as che chai zurat tas chai cha asan tas teel zurat tas nish teel te nera as kosh zurat kosh che te nas tas ni nera as or zurat or tis tas asa kunun as che gyau zurat sit tas ni nera as che dod ji zarurat asan sa dod tis ate as ban as che sabzi zurat sa sabzi tis asa em thom as che mev zurat mev tis asa em thom as che kai bi zurat kai bi tis ate nera as che kalam zurat kalam tis nera اچھا بسکوٹ آپ ضرورت بسکوٹ آپ تھی نا غرض پریت کھانا چیز امن نزدیکی دکان پہ نیران اچھا مینی شاپس آر دیز پرمنٹ شاپس وائل ادرس آر روڈ سائڈ سٹالز سچ ایز دیٹ آف دا ویجیٹیبل ہاکرز اینڈ فروٹ ونڈوز اینڈ دا میکنیکل ایٹسٹرا اور واریا دکان چھ تم تہ یم کیا پرمنٹ شاپ یمن پرمنٹ پنن دکان چھ تم چھ کن دکان بلڈنگ منن کام کرن اڑ چھ آسا روڈ سٹال من گو پٹری پیٹھ آسا بیٹھ مے اڑ ریڑین پیٹھ کنن خاطر پٹری پیٹھ آسا بیٹھ مے اڑ سبزی کنن خاطر اڑ آسا سا ٹین شاڑ بنو تات مے آسا سبزی لگا اڑ آسا ریڑ لین تات آسا سبزی کنا میو کنا اڑ چھ آسا میکنک تہ کیا میکنکلی کرا تم تہ آسا روڈ سائڈ Shops in neighborhood are useful in many ways. Yum as nazdik hamsay gamas man yum gam bo yum dukandar asan yum as hamsay dukandar taman nishin cha varya phoyde ti asan taman nishin cha as varya phoyde wada kya phoyde they are near our home gonu phoyde chi tam cha san makan as nazdik asan and we can go there on any day of the week or do yum phoyde chi آج چھ پرابلم کھین صرف آتوار دہ لگہ سنڈے مارکیٹ یوت یا منڈے مارکیٹ یوت لگہ یا ٹوزڈے مارکیٹ یوت لگہ نا بلکہ ہفتس مز یس بہت یسو تزر ہیکو امن دکان پہ گھت کمن ہمسائے دکاندار نش ہو ہفتس مز کن تہ دہ گھت یوزولی دا بایرز اینڈ دا سیلرز نو ایچ ادر اینڈ یوز دیز شاپس آلسو پرووائڈ گڈز آن کریڈٹ اور تریم فائدے ساروی کھت بڑ بار فائدے یہ گامک دکاندار اس آسان زانا اچھا امس زانا یعنی امس اس یت امس یت اچھ یہ یوت اچھ اکس سی تعلقات مان اچھ اکس سی اکس بیس سی زان پہچان آسان اور تم زان پہچان آنے موجود اہس ہاں تس نشن وزم تہ تلت آن کریڈٹ مانے گو وزم چھ ہاں تم نش سامان تلت رتس پہ ہوں سامان انت اس ہوں ریت بعد تک دن پہ پیمنٹ رتس تھی انا وزم رتس اگر اہس پوس آسان تک گئے تک دس اہس چائے کلو اخ وزم سہ تلان تو دان کی تک پتہ یہ کھیل کہ یہ ہمسائی تور یہ دن رت پہ وزن تھی پہ رت بعد گھنٹہ تس دس وغیرہ تھی اڑن روزان تہ پہ بکا دس مینس دیٹ یو کین پے فار دا پرچیز لیٹر یہ مطلب گو کہ اگر اہس تس نش وچو کریڈٹ یل وزن دھت وزن دن مطلب گو اس بر اگر اہس پوس چھتن کی اس بر ہوں نا دھت کی ہوں امس پہ پوس لیٹ تہ دھت یعنی پہ پانس تہ دھت رت بعد تہ دہ رت بعد تہ ڈائی رت بعد تیس مسلہ کھین ایز وی سا ان سجیت آس کیس فار ایگزامپل یہ کن اس بوجھ کہ سجیت تہ کیس جو چیز یہ ہمسائے دری من کر اکس دکاندار ستن کیا لین دین اور سہ دکاندار امس دان رتس پہ تہ چیز وزن پہ یہ رت بعد انا دس اڑ پوس انا اڑ پوس پہ تھوان بی بکا پہ بی تلان نئی نئی آئٹم اور اتھے پاٹھی پن کاربار روزان کر چونکہ یو مائٹ ہیو نوٹسڈ دیٹ دیر آر ڈفرنٹ کائنڈز آف سیلرز ایون ان دا نیبرہڈ مارکیٹس اور اس وچمت اڑ دکاندار تمہن چھ کیا صرف نون تیل چائے لیدر مزران یت کن اڑ دکاندار تم کیا صرف کوش یوت کن اڑ دکاندار تم صرف اوٹ یوت کن اڑ دکاندار تم صرف کیا کن صرف یہ ہارڈ ویئر سامان یوت کن اڑ دکاندار تم ہارڈ ویئر سامان کن مگر صرف تم کن کم یہ صرف یہ ٹائل کن ماربل کن تو تم چھ ہم ٹی ٹیک پلے وڈ ولے وڈ کر کھین تین یعنی مختلف قسم ہند دکاندار اند پک سم آف دم ہیو پرمنٹ شاپس اینڈ ادر سیل دیئر گڈز آن دا روڈ سائڈ اور اڑ دکاندار ات مزہ تم تم کیا پرمنٹ پن دکان یا کرایہ پہ دکان مگر آسان کن دکان بلڈنگ مجھے اڑ کیا روڈ سائڈ دکانس روڈ سائڈ دکان مانے گئے پٹری ول اڑ کیا ڈوکہ بنت معمولی پٹری پہ روڈ سائڈ
आसा कुंजा बरो तुम डोक हो क्या सा रेड लगे तुमने बेटा सा मन खरीद बरो तो करा सब चाहे पर शॉपिंग कॉम्प्लेक्स एंड मॉल्स शॉपिंग कॉम्प्लेक्स क्या गए बे मॉल्स क्या गए ये पर सब इंशाल्लाह ऐसे निकल इजाजत खुदा हाफिज़ अस्सलाम वालेकुम।